حضرت فاروق یہند پگہ روز وصال وہ کیا کرو تم بیان تم سن تعریف کس کر اردہ جائے تم کت لوکان نبی آباد لکان عمر ابن الخطاب مے پتہ اگر کہ نبی آشہ شاہ تیل عمرن تجرت پن وطن تروہ لگ شکت قیامت سان حضرت رسول سوری کورن قربان پانچ ہٹن لچھن مربع میلن بادشاہ اسس بہ پیم جام مبارکس کس اک دہ وت رات چیک چکر دیوان آز از کن بادشاہن سے سیکورٹی چک نا رش سیت مگر سون امیر المومنین سون دل کیا امیر المومنین گھ کر سیکورٹی کمن یہ آز ریورس پکان رات نئی آم کیا ونان گام بتم کم تم خمس من تم بہت وچھ نبر کن شخص دس کیا دل دس یہ نمایا اس نا پو پوس نا وا وا آجاؤ چھوڑو ہٹو یہ چیزیں نہیں تھی تمہیں چھ پتہ یہ کس رات دس اندر کیا دل دس یہ اندر درد خاندارن میں امس بلا دت وقت امس سی دود ونکس دود تھی زنانا ونانا نس کچھ گو گر اچھا حضرت علی رضی اللہ تعالیٰ عنہ سن صاحب زد امی کلثوم سوس کشنا نکھس مس حضرت فاروق اعظمس دنس اہلیہ محترم چانہ مقدر چھ اللہ تعالیٰ لیچھمت رس کم خرچ کم ثوابچ کم وتھ دنس کیا دلیل وار بوز حدیث کے الفاظ دنس ات پہ فلن جائے بہ ما لگ تک لگ ثی سو وس تور ث ووس نا اد کیا پک گھن کت ثن روک ون مے مے گونا ثیر گھن کت نیک کام گھن یہ گوڑ زومت مجھے ونان کس خاندار کس ونان اخس ونان خاندار بیش گھن رچ کان بیش رات انہ گٹ سو وس تور حضرت اگر تہد اجازت آم بہ گھ گھن کت ونان کس سا کیا تور ون مے پتہ مے کپڑ زنان ہٹری ہٹری آسان پھیران کیا بنی کیا یہ رچ کان گھن خاندار تور ون حضرت ثم تاش اگر حس اجازت چھم تہد تو ام سات کیا بکار تلن ست ہو کڑن سو ثائی اندر ام دس امس نا گام کس ہے ولا تانیا بہم بامبر سے دن امس جل جائے اورش جورش کتھا یہ ونان بہ کس ہستی چھس مز گو گنٹہ کھنڈا ہم دس ام خون مز کریک حضرت فاروق اعظم سند خاندار دس امیر المومنین اس یہ پن نا ارت امس زاو نیچو امس زاو امیر المومنین تمس گئی شیوری دس ہے یار ارے کیوں بوش بہس کھانا وشک نا یہ ٹوٹ اس بہت کھانا چھان نہیں بوٹھی ما بامبر تم تھر تھر فارو ایشا امیر المومنین آمد نا رات کت بزرگ دوست اک دوست وچان اک دو شبس مزہ تارکن دیوان نظر آسمانس کن حضرت عائشہ صدیقہ ہش ونان اگر اس آسمانس کن دمو نظر دھیان دہلی ثاسک ہے تو یہ رونا خدا کی قسم اس آسو آسمانس کن کاش یہ روپیہ آسن مے یہ ونو اس نا ون نہ بڑھ پہ یہ روپیہ گھ آس دنیا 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 ات کیا بنے صبح تو دنیا شام سے دنیا خوابس من دنیا وچان پتہ خواب وچن بس تجن کیا ونان نا خوابس من چند دڑ نا تھود کیا تانت یہ پی زنانہ ٹاس کش ونان تم دنس ہے گوئی کیو ہے ماریا تھا ہے دنس ہے بہس ونکس طاقتس پہ بہس بادشاہ بنوت نسا شکس ثی بن کا بادشاہ یہ خیالی وچان عائشہ وچان رضی اللہ تارکن حضور فن عائشہ کیا وچان دس یہ تارک وچان یار سوز دہ پتہ
مےٚ اوس دَپان حظ ژٕ کیٛازِ چھَکھ یِمَن سٔنِتھ تیوٗت؟ دَپان حظ چھَس یہِ زِ نیکی آسنہٕ کٲنٛسہِ أسۍ کیٛاہ وَنو ییٖژ رۄپیہِ؟ الگ الگ سونٛچ تھا صحابہ کہِ سونٛچ بیٚیہِ الگ، یِم رۄپیہِ آسنہٕ کٲنٛسہِ ییٖژٕ نیکی. أنٛدرۍ کِنۍ گوس گُمان میون بابہٕ، أنٛدرۍ کِنۍ گوس حضوٗرَن کوٚر نا ڈایگنوز، یہِ چھِ دَپان یِم گژھِ یِم نیکی آسنہِ. سُہ چھُ تَمام اُمَتَن سردار چھُ سُہ. فرموسا بَلا ییٖژٕ نیکی چھےٚ؟ أمۍ دوٚپ بہٕ وَنَن میون باب بہٕ گژھٕ خۄش، میٲنِس بابَس چھا ییٖژٕ نیکی؟ دوٚپنَس سُہ چھُ. دوٚپنَس حضرت ووٚنمو یہِ مول تہٕ موج کُس حظ؟ دوٚپنَس عُمر اِبن الخطاب. حضرت عایشَن ترٛوو وۄشی، دوٚپُن کینٛہہ بابہٕ صٲب گوٚو پَتھٕے. حضوٗرو چَتُر وَمو عایشہ پَتہٕ روٗد چون بابہٕ، یِم سارے چھِ تٔمۍ سٕنٛدِس أکِس نیکی بَرابر.